السلام علیکم، welcome to the Kashmiri class. ٹاٹھیو بچو، تُہُنٛد استقبال یَتھ کشمیٖری کلاس منٛز۔ اَسہِ یاد پیٚیہِ راتھ کوٚر اَسہِ درگُزر سبق سٹارٹ، تہٕ اَتھ منٛز پوٚر اَسہِ کہِ حضوٗر صٲبَن یِمَن پٮ۪ٹھ ٲس اَکھ بٔڑ، سۄ کیٛاہ ٲس دِوان گَریُک ژھۄٹھ یِمَن پٮ۪ٹھ دٲرِتھ۔ وۄنۍ پَرو أسۍ ترٛیٚیِم پیراگرٛاف اَمیُک۔ اَکہِ دۄہ ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم صٲب اَپٲرۍ درٛاے، ژھۄٹھ دیُت نہٕ کٲنٛسے دٲرِتھ۔ تِمن گوٚو خیال، اما از کون دیُت بٕجہِ ژھۄٹھ دٲرِتھ، خبر خٲرٕے چھُسا؟ پرٛژھُکھ تِہنٛدٮ۪ن ہمساین، تِمو کوٚر عرض، یا رسول، بٔڑ چھےٚ سخت بٮ۪مار۔ ؤلِو ٹاٹھیو بچو، تُہۍ تہِ پٔرِو مےٚ سۭتۍ۔ اَکہِ دۄہ ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم صٲب اَپٲرۍ درٛایہِ، ژھۄٹھ دیُت نہٕ کٲنٛسے دٲرِتھ۔ تِمن گوٚو خیال، اما از کون دیُت بٕجہِ ژھۄٹھ دٲرِتھ؟ خبر خٲرٕے چھُسا؟ پرٛژھُکھ تِہنٛدٮ۪ن ہمساین، تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بٔڑ چھےٚ سخت بٮ۪مار۔ تہٕ ٹاٹھیو بچو، تۄہہِ آسہِ یاد کہِ راتھ کوٚروٕ تۄہہِ ییٚمیُک ؤرِو تُہۍ لیکھِو گۄڈٕنیُک کوسچن، سوال جواب تُلو وۄنۍ أسۍ آز۔ اَتھ منٛز چھُ گۄڈٕنیُک، جٲہِل بٔڑ کیٛاہ ٲس دۄہَے کران؟ جٲہِل بٔڑ ٲس، أسۍ لیکھو اَتھ یِتھ کٔنۍ، کوسچن لیکھِو تُہۍ تہِ کاپی پٮ۪ٹھ۔ درگُزر، ٹھیٖک چھا، ٹاپِکُک نیم۔ جٲہِل بٔڑ کیٛاہ ٲس دۄہَے کران؟ جٲہِل بٔڑ ٲس دۄہَے گَریُک ژھۄٹھ حضرت محمد صلی اللہ علیہ وسلم صٲبَس پٮ۪ٹھ دٲرِتھ دِوان۔ واپس پٔرِو۔ جٲہِل بٔڑ ٲس دۄہَے گَریُک ژھۄٹھ حضرت محمد صلی اللہ علیہ وسلم صٲبَس پٮ۪ٹھ دٲرِتھ دِوان۔ اوکے جی، اللہ حافظ۔ Thank you all.